ییٚتہِ چھِ لیٹر تہِ آمٕژ بعض اوقاتن منٛز چھِ لیٹر تہِ یِوان. ہے نہ حظ ییٚتہِ حظ چھِ واریاہ تِم وٕنکیٚنس قومس یِم دۄکھٕ چھِ دِوان. یِمو قوم چھُ اَنہِ گٔٹِس منٛز تھوٚومُت. دوا والٮ۪ن کرو گُزٲرِش, یُتھ نہٕ تُہۍ ناراض گٔژھِو, دوا والٮ۪ن کرو گُزٲرِش, عزت دِی تیٚلہِ ژےٚ پروردِگار ییٚلہِ ژٕ پنُن دوا کٕنکھ اسلام کٮ۪ن اصوٗلن مُطابق. اگر دوہس چھُ ڈیٹ مۄکلیومُت, اگر ژٕ کسٹمرس ونکھ ہے نا گوٚبرا یہِ دوا نہ نیٖزٮ۪ن اتھ چھُ ڈیٹ مۄکلیومُت, تھاو ییٚتی پتھر, ژےٚ دِی زیادٕ زیادٕ برکت رۄبے کاینا. نہ ژٕ چھُکھ دپان نہ یہِ مےٚ دُکانس منٛز دوا چھُ سُہ گژھِ سورُے نیرُن. یہِ نیرِ اکہِ دۄہ, یہِ نیرِ دۄیہِ دۄہ, یہِ نیرِ ترٛٮ۪ن دۄہن تہِ, مگر ژوٗرمہِ دۄہ أنی تیُتھ وبال رۄبے کاینات, دُکان ہا گژھی بنٛد, دُکان کٔری بنٛد رۄبے کاینات. اتھ معاملس منٛز اگر ژےٚ مےٚ عزت چھُ ضروٗرت, تیٚلہِ کرو رجوٗع رۄبے کایناتس کُن, تیٚلہِ کرو رجوٗع محمد رسول اللہ صلی اللہ علیہ وسلم.